السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، کشمیٖرَس منٛز چھُ وٕنکیٚس اکھ ویٖڈیو کلپ واریاہ تیزی سان وائرل چلان، یتھ منٛز دعویٰ چھُ یِوان کرنہٕ کہِ کشمیٖرٕکۍ لڑکہٕ ہسا چھِ کینٛہہ مسجدِ نبویَس منٛز تراویح دوران پب جی گیم گِنٛدان۔ سُہ ویٖڈیو تہِ ہاوو تۄہہِ أسۍ، تتھ ویٖڈیوَس مُتعلق کۭژاہ سچٲیی چھِ، تہِ تہِ کرو أسۍ کتھ برونٛہہ کُن، مگر تمہِ برونٛہہ چھِ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ، یہِ ویٖڈیو وٕچھزیو تُہۍ اینڈس تام، بیٚیہِ اگر نہٕ تُہۍ وٕنہِ تہِ میانہِ چینل چھِو کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس تہٕ ویٖڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کلپ، تمہِ پتہٕ کرو یتھ ویٖڈیوَس منٛز أسۍ برونٛہہ کُن مزید کتھ۔ وٕچھِو تۄہہِ شرارت کھسہِ تہٕ سمجھو تۄہہِ چھُو ایمان کمزور۔ گایز، یِم چھِ مسجدِ نبوی منٛز یِم کینٛہہ کٲشِرۍ لڑکہٕ تہِ ژامٕتۍ۔ تُہۍ وٕچھِو، اَتہِ چھِ تراویح چلان، یِم چھِ پٔتھۍ کِنۍ پب جی گِنٛدان مٔشیٖد منٛز۔ سٮ۪ٹھاہ شرمٕچ کتھ چھِ، لُکھ چھِ اور گژھنُک تمنا آسان لُکن، لُکن چھِ اتہِ مرنُک تمنا آسان۔ یِم چھِ اور مسجدِ نبوی منٛز گٔمٕتۍ تہٕ اتہِ چھِ بٕتھِ کِنۍ تراویح پران، یِم چھِ پٔتھۍ کِنۍ بِہِتھ آرام سان پب جی گِنٛدان۔ شرم و حیا چھِنہٕ یِمن کِہیٖنۍ۔ گایز، یوٗتاہ ہیٚکِو تیوٗتاہ کٔرۍزیو شیئر تاکہِ یِم لڑکہٕ گٔژھۍ پرزناونہٕ یِنۍ۔ دوستو، ویٖڈیو کلپ آسیو تۄہہِ پوٗرٕ وٕچھمُت۔ دوستو، انٹرنیٹس پٮ۪ٹھ کوٚر اَسہِ تہِ اَتھ ویٖڈیوَس مُتعلِق سٔرٕچ، تَتہِ لوٚب نہٕ اَسہِ یُتھ کٕہٕنۍ تہِ ویٖڈیو یَتھ منٛز یہِ دعویٰ چھُ یِوان کرنہٕ کہِ کشمیٖرٕکۍ لڑکہٕ چھِ مسجد نبویَس منٛز پب جی گِنٛدان۔ بیٚیہِ نہ ہٮ۪کو أسۍ ؤنِتھ کہِ یہِ چھِنہٕ مسجد نبویُک ویٖڈیو۔ لُکھ چھِ وِوزو موٗجوٗب فیک ویٖڈیو کران اپلوڈ۔ دوستو، تُہٕنٛز کیٛاہ راے چھِ اَتھ ویٖڈیوَس مُتعلِق، سُہ ؤنۍزیو تُہۍ اَسہِ کمنٹن منٛز ضروٗر۔ بیٚیہِ کٔرزیو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس۔ مِلو أسۍ نٔیِس أکِس ویٖڈیوَس منٛز، توٚتام چھِ تۄہہِ سارنٕے خۄدا حافظ۔